السلام عليكم ورحمة الله وبركاته. الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، وبعد. موجودٕ زمانس چھِ میڈیاہُک زمانہٕ ونان۔ میڈیاہُک صحیح استعمال کٔرِتھ ہیٚکہِ اکھ انسان اللہ تعالیٰ ہس نِش عظیم عبادت کہِ اجر و ثوابٕچ اُمید تھٲوِتھ۔ تہٕ میڈیا کہِ غلط استعمال سۭتۍ چھُ اکھ انسان حرامُک ارتکاب کران تہٕ بیٚیہِ شر و فساد پھٲلاونس اندر پنُن رول ادا کٔرِتھ تمہِ کِس وبالس تہِ اُمیدوار بنان۔ میڈیا کیو صحیح استعمال وندرٕ چھُ اکھ عظیم امیُک استعمال، سُہ گوٚو کتاب و سنتُک صحیح پیغام عام لوٗکن تامتھ واتناوُن۔ یہِ کرنس اندر تہِ چھِ واریاہ مسلمان اسہِ مرد و خواتین، لۄکٕٹۍ کیو بٔڑۍ نظرِ یِوان۔ أسۍ کرو تِہنٛدِ خٲطرٕ دعا کہِ اللہ تعالیٰ کٔرِن تِمن سارنٕے ہٕنٛز سۄ رٕژ محنت قبوٗل۔ مگر اتھ اندر چھِ کینٛہہ افراد تِم یِمن ہنا مزید نصیحتٕچ ضروٗرت چھِ۔ نصیحت یتھ سلسلس منٛز، ییٚمہِ ساتہٕ أسۍ علماء کرامن ہٕنٛدۍ بیانات تُلان چھِ، امہِ پتہٕ تِم سوشل میڈیاہس پٮ۪ٹھ پیش کران چھِ، تتھ اندر چھِ أسۍ اکھ تصرف اکھ کران، سُہ گوٚو اتھ اندر چھِ أسۍ اکھ ایڈِٹنگ اکھ کران۔ یہِ ایڈِٹنگ کرنہٕ سۭتۍ چھِ امہِ بیانٕچ حقیٖقی ہیئت بدلان، یہِ چھِ سٲری زانان۔ تہٕ یہِ ہیئت ییٚلہِ بدلان چھِ، امہِ سۭتۍ چھِ پتہٕ کینٛہہ نتیٖجہٕ نیران۔ یِمن اندر چھُ گۄڈٕنیُک نتیٖجہٕ، بعضے چھُ یہِ بیان، یہِ چھُ نِوان اکھ بدل شکل، سۄ شکل یۄس نہٕ ونن وٲلۍ سُنٛد مُرادٕے چھُ آسان۔ ییٚلہِ أمۍ سۄ شکل اختیار کٔر، یہِ چھُ وۄنۍ أمِس عالمس پٮ۪ٹھ اکھ بہتان ترٲشی بنان، چھُ أمِس پٮ۪ٹھ الزام بنان۔ یعنی أمۍ سُنٛد چھُنہٕ یہِ مُرادٕے آسان، ییٚلہِ کہِ زن أسۍ چھِ آسان یہِ ونان۔ بہٕ دِمہٕ تمِچ مثال، اکھ انسان اگر ونہِ قرآنِ مجیدس منٛز چھُ کہِ نمازٮ۪ن چھُ وٲل، أمِس انسان سُنٛد یہِ کلام ییٚلہِ أسۍ وٕچھو، دَپوس، ژٕ کتھ بُنیادس پٮ۪ٹھ چھُکھ یہِ ونان؟ دَپہِ ہے، قرآنِ مجیدس منٛز چھُ فویل للمصلین۔ حالانکہ یُس تٔمۍ یہِ کلام ووٚن، تٔمۍ ووٚن یہِ صحیح، مگر کلمۃ الحق و یراد بها الباطل۔ کتھ چھےٚ صحیح، مگر مُراد چھُ باطل۔ تِکیازِ قرآنِ مجیدس منٛز یُس وٲل نمازن وننہٕ آمُت چھُ، سُہ چھُ تِمن، الذین هم عن صلاتهم ساہون، یِم پننٮ۪ن نمازن ہٕنٛدِ حقیٖقت نِش غافل چھِ۔ گوٚو، ییٚتنَس چھِ فِکرِ تران کہِ یہِ اکھ ایڈِٹنگ، یُس زن یہِ تصرف اکھ کرنہٕ آو، امہِ سۭتۍ چھُ قرآنِ کریٖمُک یُس زن حُکم اوس، تمیُک لُبِ لُباب، تمیُک یُس زن پیغام اوس، سُہ پیغام بدلیو۔ یِہے حالت چھِ یِمن بیاناتن ہٕنٛز بنان۔ یِتھے پٲٹھۍ چھُ دوٚیِم اتھ اندر أسۍ کران کہِ أسۍ چھِ، اکھ گوٚو اسہِ لگوو الزام، یہِ نہٕ عالمہٕ سُنٛد مُرادٕے اوس، اسہِ کوٚر تہِ پیش۔ دوٚیِم چھُ یہِ کہِ أسۍ چھِ حقس باطلٕچ تہٕ باطلس حقٕچ شکل دِوان۔ ترٛیٚیِم فساد چھُ اتھ اندر یہِ کہِ أسۍ چھِ فسادٕکۍ باعث بنان، یعنی أسۍ چھِ أمِس انسان سٕنٛز اِمیج خراب کٔرِتھ، کُنہِ ساتہٕ چھُ أمۍ سُنٛد رُخ یہِ سخن کٲنٛسہِ انسانس کُنتھ آسان، تہٕ امہِ پتہٕ چھُ آسان تٔمِس کانٛہہ نصیحت کران، مگر أسۍ چھِ اتھ اندر الفاظن ہُنٛد الٹ پھیرٕ سۭتۍ یہِ کلام تمہِ اندازٕ پیش کران کہِ تٔمِس انسانس یس متعلق یہِ کلام اوس، تٔمِس چھُ باسان یہِ پانس پٮ۪ٹھ حملہٕ، تٔمِس چھُ باسان یہِ پانس خلاف، ییٚلہِ کہِ زن یہِ تٔمۍ سٕنٛدِس حقس منٛز چھُ بعضے آسان۔ یِتھ پٲٹھۍ چھِ أسۍ فساد عام کرنٕکۍ ذمہٕ دار بنان۔ ساروی کھۄتہٕ بوٚڑ بارٕ نۄقصان یُس چھُ، سُہ چھُ یُس یہِ عالمِ دیٖن آسہِ یا طالبِ علم آسہِ، ییٚلہِ اَسہِ أمۍ سٕنٛدۍ بیانات توڑ مروڑ کٔرِتھ پیش کٔرۍ، یہِ چھُ آسان یورٕ کَنٮ۪تھ، أمۍ سٕنٛز محنت چھِ صحیح آسان، أسۍ چھِ أمۍ سٕنٛدِ صحیح نِش لوٗکن رُکاونٕکۍ مرتکب ٹھہران۔ تہِ کرنہٕ سۭتۍ چھِ أسۍ رۄبہٕ سٕنٛزِ وَتہِ نِش لوٗکن رُکاوان، یُس زن بہرحال کفار و مشرکینن ہُنٛد تہٕ دیٖنہٕ کٮ۪ن منافقین تہٕ دُشمنن ہُنٛد طریٖقہٕ کار چھُ روٗدمُت۔ اس لیے اسہِ پزِ سمجھُن کہِ یُس زن أسۍ یہِ تصرف امہِ اندازٕ کران چھِ، اسہِ پزِ گۄڈٕنیتھ اہلِ علمن ہُنٛد اجازت، اگر أسۍ تِہنٛدۍ بیانات تہِ آسو عام کرٕنۍ۔ دوٚیِم پزِ اسہِ، یُس زن أسۍ اتھ اندر ایڈِٹنگ چھِ کران، اتھ یہِ ایڈِٹنگ کٔرِتھ پزِ اسہِ دُبارٕ اہلِ علمن نِش یِم بیانات پیش کرٕنۍ، تاکہِ تِم وٕچھن، تِہنٛز اکھ اکھ لائن، تِہُنٛد اکھ اکھ لفظ چھُ آسان معنی خیز۔ تتھ چھِ آسان اکھ ضروٗرت، بعضے چھُ اکھ لفظ اننہٕ خٲطرٕ واریاہ محنت أکِس انسانس پٮ۪وان کرٕنۍ، ڈکشنریز پٮ۪وان وٕچھِنۍ، تفاسیر پٮ۪وان وٕچھِنۍ۔ پتہٕ ییٚمہِ ساتہٕ أسۍ سُے لفظ، یتھ پٮ۪ٹھ کٲنٛسہِ عالمن دۄہس محنت کٔرمٕژ آسہِ، پتہٕ اگر أسۍ وۄتھو پننہِ جہالت سۭتۍ، ژھٕنو سُے لفظ ڈِلیٖٹ کٔرِتھ، نتیٖجہٕ نیرِ، یہِ چھُ بعضے خیر بجایہِ شرُک باعث بنان۔ اتھ اندر چھِ سمٲجی نۄقصان تہِ، أمِس انسان سٕنٛدِس سمٲج سوشل سٹیٹس یُس چھُ آسان، تتھ تہِ چھُ امہِ سۭتۍ نۄقصان واتان۔ بلکہِ اتھ اندر چھِ قانوٗنی مُصیبت تہِ أمِس انسانس خٲطرٕ یا بعضے واریاہن لوٗکن ہٕنٛدِ خٲطرٕ تہِ آسان۔ یہِ سورُے شر تہٕ یہِ سورُے فساد، یہِ سورُے زرٮ۪رُک دروازٕ چھُ سُہ انسان کھولان، یُس بذاتِ خود چھُ علماء کرامن ہٕنٛدٮ۪ن یِمن بیاناتن اندر یہِ تصرف کران۔ اس لیے أسۍ کرو التماس، بیٚیہِ کرو أسۍ نصیحت یِمن سارنٕے افرادن، یِم زن امہِ قٕسمٕکۍ یِم تصرفات کران چھِ، تُہُنٛد دیٖنس خدمت کرنُک جذبہٕ چھُ تۄہہِ مُبارک۔ بیٚیہِ یۄس تۄہہِ رٕژ محنت کٔرٕو، اللہ تعالیٰ کٔرِنو سُہ قبوٗل۔ البتہ یہِ کینٛژھا اتھ اندر سُدھارُک ضروٗرت چھُ، تتھ اندر چھُ ساروی کھۄتہٕ اہم یِہوٚے کہِ أسۍ آسو گۄڈٕ تہِ اہلِ علمن ہٮ۪وان اجازت، یِہِنٛدۍ بیانات أسۍ آسو یژھان برونٛٹھ پکناوٕنۍ۔ پتہٕ تہِ ییٚمہِ ساتہٕ اَسہِ اگر ایڈِٹِنٛگ ہٕنٛز ضروٗرت آسہِ، تیٚلہِ تہِ آسو أسۍ ہٮ۪وان تِمن اجازت، یہِ امہِ پتہٕ تِمن پٮ۪ٹھ دُبارٕ یہِ پیش کٔرِتھ، تِمن نِش اکھ ایپروول، اکھ منظوٗری انان، تاکہِ أسۍ ہٮ۪کو یہِ برونٛٹھ کُنتھ پکنٲوِتھ، ورنہ چھِ أسۍ مُختٔلِف اخلٲقی، شرعی تہٕ قانوٗنی جُرمُک ارتکاب کران۔ دعا کرو ربس کُن کہِ رب العالمین کٔرِنۍ اَسہِ سارنٕے اصلُک ہدایت، خیرٕچ آبیٲری ہُنٛد دِیِن توفیق، شر نِش پرہیزُک دِیِن توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.